الرحمن الرحیم۔ الدین النصیحۃ، دین کیا ہے؟ خواہی کا نام۔ اتق اللہ حیثما کنت، جہاں کہیں بھی اللہ سے ڈرتے رہو۔ لا تحاسدوا، آپس میں حسد نہ کرو۔ من لا یرحم لا یرحم، جو دوسروں پر رحم کرتا اس پر رحم نہیں کیا جاتا۔ الحیاء شعبۃ من الایمان، حیاداری ایمان کی ایک شاخ۔ الطہور شطر الایمان، پاکی نصف ایمان ہے۔ الصلاۃ نور، نور ہے۔ انما الاعمال بالنیات، عمل کا دارومدار نیت پر ہے۔ خالق الناس بخلق حسن، لوگوں کے ساتھ اچھے اخلاق سے پیش۔ قل آمنت باللہ ثم استقم، کہو میں اللہ پر ایمان لایا، پھر اس پر ڈٹ جاؤ۔ الدعاء ھو العبادۃ، دعا عبادت ہے۔ اذا سألت فاسأل اللہ، جب مانگنا ہو تو اللہ سے مانگ۔ من غش فلیس منا، جو دھوکہ دے وہ ہم سے نہیں ہے۔ کل مسکر حرام، ہر نشہ وار چیز حرام ہے۔ احفظ اللہ یحفظک، اللہ کے احکام کی حفاظت کرو، اللہ تمہاری حفاظت کرے۔ سم اللہ وکل بیمینک، بسم اللہ کہو اور دائیں ہاتھ سے کھاؤ۔ احفظ لسانک، اپنی زبان کی حفاظت کرو۔ من علق تمیمۃ فقد اشرک، جس نے تعویذ لٹکائی اس نے شرک کی۔ المسلم اخو المسلم، ایک مسلمان دوسرے مسلمان کا بھائی۔ الطیرۃ شرک، بدشگونی شرک ہے۔ لکل داء دواء، ہر بیماری کے لیے علاج ہے۔ افشوا السلام بینکم، آپس میں سلام عام کرو۔ کل بدعۃ ضلالۃ، ہر بدعت گمراہی۔ ما نقصت صدقۃ من مال، صدقہ اور خیرات سے مال میں کمی نہیں ہوتی۔ من تشبہ بقوم فہو منہم، جو کسی قوم کی مشابہت اختیار کرے وہ انہی میں سے ہے۔ اتق دعوۃ المظلوم، مظلوم کی بددعا سے بچو۔ البر حسن الخلق، نیکی اچھے اخلاق کا نام ہے۔ تہادوا، ایک دوسرے کو تحفہ دو تاکہ اس سے محبت پیدا ہوتی ہے۔ لا تغضب، غصہ نہ کرو۔ لا یدخل الجنۃ قتات، چغل خور جنت میں نہیں جائیں گے۔ یسلم الصغیر علی الکبیر، چھوٹا بڑے کو سلام کرے۔ تعوذوا باللہ من عذاب القبر، عذاب قبر سے اللہ کی پناہ مانگو۔ لا طاعۃ لمخلوق فی معصیۃ الخالق، اللہ کے نافرمانی میں مخلوق کی اطاعت جائز نہیں۔ من حلف بغیر اللہ فقد اشرک، جس نے غیر اللہ کی قسم کھائی اس نے شرک کیا۔ سباب المسلم فسوق وقتالہ کفر، مسلمان گالی دینا فسق اور اس سے لڑائی جھگڑا کرنا کفر۔ من ستر مسلما سترہ اللہ یوم القیامۃ، جو کسی مسلمان عیب پر پردہ ڈالے گا، اللہ قیامت کے دن اس کے عیب پر پردہ ڈالے گا۔ من حسن اسلام المرء ترکہ ما لا یعنیہ، لا یعنی چیزوں کو چھوڑ دینا اچھے مسلمان ہونے کی علامت ہے۔ دع ما یریبک الی ما لا یریبک، سب کو چھوڑو لیکن پر عمل کرو۔ المسلم من سلم المسلمون من لسانہ ویدہ، مسلمان وہ ہے جس کی زبان اور ہاتھ سے دوسرے مسلمان محفوظ رہے۔ من لم یشکر الناس لم یشکر اللہ، جو لوگوں کا شکریہ ادا نہیں کر سکتا وہ کبھی شکر گزار نہیں ہو۔ من عمل عملا لیس علیہ امرنا فہو رد، جو کوئی ایسا عمل کرے وہ ہمارے طریقے کے خلاف، وہ مردود ہے۔ لا یؤمن احدکم حتی یحب لنفسہ ما یحب لنفسہ، کوئی شخص اس وقت تک کامل مومن نہیں ہو سکتا جب تک کہ وہ اپنے بھائی کے لیے پسند نہ کرے اور اپنے لیے پسند کرتا ہے۔ ما تواضع عبد للہ رفعہ اللہ، وہ جو بندہ اللہ کے لیے عاجزی اختیار عطا کرتا ہے، اللہ اسے وہ بلندی عطا کرتا ہے۔ الظلم ظلمات یوم القیامۃ، ظلم روز قیامت کا اندھیرا ہے۔ من یرد اللہ بہ خیرا یفقہہ فی الدین، جس کے ساتھ اللہ خیر چاہتا ہے، اس کے دین کی سمجھ عطا کرتا ہے۔ خیرکم من تعلم القرآن وعلمہ، تم میں سے بہتر شخص وہ ہے جو قرآن سیکھے اور سکھائے۔ لا تشرک باللہ وان قتلت وحرقت، اللہ کے ساتھ شرک نہ کرو، اگرچہ تمہیں قتل کر دیا جائے اور جلا دیا جائے۔